ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد سبق أسۍ پران۔ سبقس چھُ ناو کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ آز چھِ اَسہِ مِثال وٕچھِتھ لیکھِو وٲحِد ناوتن ہٕنٛدۍ جمع ناوٕتۍ۔ مِثال چھُ آفت، آفٕژ، عمارت، عمارٕژ، فطارت، فطارٕژ، خصلت، خصلٕژ، عظمت، عظمٕژ۔ اَمہِ پتہٕ چھُ اَسہِ پوٗنٛژِم سوال، خٲلی جاے بٔرِو۔ مۄنٛجہِ گوٗلۍ بناون وٲلِس چھِ مۄنٛجہِ گوٚر وَنان۔ ژادر وونن وٲلِس چھِ وووُر وَنان۔ ٹوپہِ کٲم کرن وٲلِس چھِ ٹوپہِ گوٚر وَنان۔ قٲلیٖن وونن وٲلِس چھِ کالباف وَنان۔ سۄنہٕ وَس بناون وٲلِس چھِ سۄنُر وَنان۔ بانن کلاے کرن وٲلِس چھِ کلاے گر وَنان۔ ترٛامہٕ بانہٕ بناون وٲلِس چھِ ٹھانٛٹھُر وَنان۔ میٚژِو بانہٕ بناون وٲلِس چھِ کرٛال وَنان۔ نَیہِ منٛز تیٖر رَچھن وٲلِس چھِ پوٚہُل وَنان۔ رنٛگ کرن وٲلِس چھِ رنٛگُر وَنان۔ پَلوَن روٚپھ، اگر کُنہِ جایہِ پَلو ژھیوٚنمُت آسہِ، پَتہٕ چھُ تَتھ یِوان سُہ بنٛد کرنہٕ پَنہٕ سۭتۍ، تَتھ چھِ وَنان روٚپھ کَرُن۔ پَلوَن یُس روٚپھ کَرِ، تَس چھِ روٚپھٕ گوٚر وَنان۔ آب سارن وٲلِس چھِ پانیُر وَنان۔ زیُن ژَٹن وٲلِس چھِ تَبَردار وَنان۔ نَمدٕ بناون وٲلِس چھِ نَمدٕ گوٚر وَنان۔ ژۄچہِ بناون وٲلِس چھِ کاندُر وَنان۔ ٹاٹھیو بچو، اَتھ چھُ اورَے تۄہہِ یِم لفظ دِتھ، أکیٛاہ نَمدٕ گوٚر، پانیُر، کاندُر، رنٛگُر، پوٚہُل، مۄنٛجہِ گوٚر، ٹوپہِ گوٚر، کالباف، وووُر، ٹھانٛٹھُر، کلاے گر، کرٛال، رۄپھٕ گوٚر، سۄنُر تہٕ تبردار۔ یِم چھِ اَسہِ 15 خٲلی جاے، یِم بٔرۍ اَسہِ اَتھ یُس یُس لفظ اَتھ منٛز اَتھ سۭتۍ رَلان اوس ٹھیٖک پٲٹھۍ۔ بیٚیہِ پَرٕ بہٕ گۄڈٕنیُک، مۄنٛجہِ گوٗلۍ بَناوَن وٲلِس چھِ مۄنٛجہِ گوٚر وَنان۔ ژادر وونن وٲلِس چھِ وووُر وَنان، ٹوپہِ کٲم کرن وٲلِس چھِ ٹوپہِ گوٚر وَنان، قٲلیٖن وونن وٲلِس چھِ کالباف وَنان، سۄنہٕ وَس بناون وٲلِس چھِ سۄنُر وَنان، بانن کلاے کرن وٲلِس چھِ کلاے گر وَنان، ترٛامہٕ بانہٕ بناون وٲلِس چھِ ٹھانٛٹھُر وَنان، میٚژِو بانہٕ بناون وٲلِس چھِ کرٛال وَنان، نَیہِ منٛز تیٖر رَچھن وٲلِس چھِ پوٚہُل وَنان، رنٛگ کرن وٲلِس چھِ رنٛگُر وَنان، پَلوَن رۄپھ کرن وٲلِس چھِ رۄپھٕ گوٚر وَنان۔ آب سارن وٲلِس چھِ پانیُر وَنان، زیُن ژَٹن وٲلِس چھِ تبردار وَنان، نَمدٕ بناون وٲلِس چھِ نَمدٕ گوٚر وَنان، ژۄچہِ بناون وٲلِس چھِ کاندُر وَنان۔ ٹاٹھیو بچو، یہِ کٲم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔ صُبحَس چھِ اَسہِ بیٚیہِ کامہِ ہن اَتھ کَرٕنۍ تہٕ اِنشاء اللہ سُہ کَرو أسۍ صُبحَس۔